ہو پاپا، أسۍ ہے مِرپٲرِکۍ، أسۍ گۄڈٕ یِکوَٹَے بسان، وۄنۍ کیٛازِ چھِ أسۍ الگ الگ درٛٲمٕتۍ سٲری؟ ژےٚ کَتھ پٮ۪ٹھ پیوٚوُے وۄنۍ یہِ یاد؟ نہ، أسۍ چھِنہ سٲری بسان وٕنکٮ۪ن الگ الگ مطلب۔ بوز، بوز، بہٕ وَنَے کَتھ۔ ژٕ وَن تہٕ مےٚ گۄڈٕنٮ۪تھ سبقٕچ کٲم کٔرتھا؟ آ، کٔرٕم۔ ہوم ؤرٕک کٔرتھا؟ آ۔ لیٖچھتھا کٲم پٲم؟ آ۔ نٮ۪ماز پوٚرتھا؟ اَوا، اَوا، پٔرِتھ۔ اچھا، گوٚو ٹھیٖک۔ بوز سا گوٚبرا دٔلیٖل۔ أسۍ ٲسۍ مِرپوٗر ہوٚتھنَس بسان، تھزرَس۔ کیٛاہ ٲسۍ بسان؟ تھزرَس۔ تھزرَس۔ جناب محترم، اکھ وقت سپدیو، ییٚمہِ وقتہٕ اکھ وقت سپدیو، مِرپوٗر چھُ اَتھٮ۪ن مکانہٕ ترٛےٚ۔ اکھ چھُ زیوٗٹھ، واریاہ زیوٗٹھ مکانہٕ، تہٕ زٕ چھِ ژُپوٗرۍ مکانہٕ۔ کیٛاہ چھِ؟ ژُپوٗرۍ مکانہٕ۔ اکھ چھُ ڈاے پور مکانہٕ، مگر یہِ چھُ واریاہ زیوٗٹھ۔ أتھۍ منٛز چھِ أسۍ بسان۔ اَتھ مکانَس منٛز، یہِ چھُ بوٚڑ مکانہٕ، اَتھ منٛز چھِ غنی بابٕنۍ اَکہِ اَندٕ، بیٚیہِ چھُ تٔمۍ سُنٛد نیٚچوٗ۔ یُس ییٚمٮ۪ن بیٛاکھ تھوٚد مکان چھُ، اَتھ منٛز چھِ میٛٲنۍ ماتامال بسان، تہٕ بیٚیَن چھِ بسان فتہٕ میٖرٕنۍ، تِہِنٛدۍ ٲس مےٚ پۄپھ۔ کیٛاہ؟ پۄپھ۔ چھِ اَتھ منٛز تِم تہِ اکھ زٕ گرٕ، زٕ ترٛےٚ گرٕ۔ ہۄتھ منٛز تہِ چھِ زٕ ترٛےٚ گرٕ۔ یُس وۄنۍ یہِ زیوٗٹھ مکان اوس ڈاے پوٗرٕے، اَتھ منٛز تہِ چھِ أسۍ زٕ ژور گرٕ۔ کیٛاہ چھِ؟ زٕ ژور گرٕ۔ تہٕ پتہٕ ہبا سپدیو واقعہ، دَو کوٚرُن 3 ؤرِین۔ کیٛاہ کوٚرُن؟ دَو کوٚرُن 3 ؤرِین۔ دَو گوٚو 3 ؤرِین لگاتار دَو۔ یُتھ گوٚو دَو، فصل بنیو نہٕ کینٛہہ۔ کیٛاہ بنیو نہٕ؟ فصل بنیو۔ گۄڈٕنِکۍ ؤری بنیو نہٕ، یِہوٚے ماہ ترٛکھا، دان ترٛکھا، کٲنٛسہِ 8 ترٛکھ، کٲنٛسہِ کھار گۄڈٕنِکۍ ؤری۔ دوٚیمہِ ؤری بنیو نہٕ خاص کینٛہہ۔ ترٛیٚیمہِ ؤری ہیوٚتُن بیٚیہِ کم زیادٕ بناوُن، تہٕ ووٚو خلقو وۄنۍ ہیوٚچھُکھ، بونُکھ کٕنٕک ووٚوُکھ، تِلہٕ گۄگُل ووٚوُکھ، باقٕے ووٚوُکھ، تہٕ بہرحال تہٕ بنیو ترٛیٚیمہِ ؤری کم زیادٕ۔ مگر اَمہِ ترٛیٚیمہِ ؤری سپدیو واقعہ، پوٚت ہرُد چھُ، خلقو چھُ وۄنۍ تھوٚومُت ونٛدُک راشن بنٲیِتھ، ونٛدس کیُتھ راشن أنِتھ، خوراک أنِتھ، یہِ ہسا یہِ بوٚٹھ زیُن، تِمن دۄہن اوس یِہوٚے قٕصہ۔ اَوا۔ تھووُکھ چھُکھ ونٛدٕ سٹاٹا بنٲیِتھ۔ أتھۍ منٛز بنیو لاسٹ دسمبر بنیو دٔلیٖل۔ أسۍ چھِ أتھۍ محلس منٛز بسان۔ دسمبرس چھُ، اَوا، لاسٹ دسمبر۔ رٲژ ہٕنٛز بجے 1۔ أسۍ چھِ شٔنگِتھ سٲری۔ رٲژ ہٕنٛز بجے 1 چھا کِنہٕ 1:30 چھے، یہِ چھُنہٕ مےٚ پوٗرٕ یاد کینٛہہ۔ بہٕ اوسُس اَمہِ وقتہٕ پوٗنٛژمہِ پران۔ کیٛاہ اوسُس پران؟ پوٗنٛژمہِ۔ پوٗنٛژمہِ اوسُس پران۔ تہٕ ییٚلہِ بہٕ پوٗنٛژمہِ اوسُس پران، رٲژ ہٕنٛز بجے 1، اَتھ مِرپوٗرِس منٛز گوٚو نارِ اظہار۔ کیٛاہ گوٚو؟ نارِ اظہار۔ نارِ اظہار۔ اَتھ منٛز ییٚلہِ نار گوٚو اظہار، تہٕ مگر یہِ ہیوٚتُن، سۄ ٲس لٔکرِ ہٕنٛز کُٹھ۔ کیٛاہ ٲس؟ لٔکرِ ہٕنٛزٕے یوت۔ کُٹھ چھِ آسان لٔکرِ ہٕنٛزٕے یوت آسان۔ أتھۍ ہیوٚتُن نار، یہِ سون مکان اوس بۄنٕے پَہَن، گۄڈٕنٮ۪تھ گوٚو أتھۍ قوبوٗ نار۔ کَتہِ پٮ۪ٹھ ہیوٚتُن أتھۍ۔ تَمہِ پَتہٕ ییٚلہِ یہِ ریٚہہ ہیٚژٕن اَتھ، تہٕ ہیوٚتُن ہُمَن تھدٮ۪ن مکانَن۔ بوٗزتھا؟ بہرحال، کوٚر اَتھ نارَن گیرٕ ژۄپٲرۍ تہٕ اوٚت آیہِ نہٕ وَتھ اَژنَس کینٛہہ۔ وۄنۍ یِم دوٗر دوٗر ٲسۍ مکان، یِمَن کَتہِ پٮ۪ٹھ لَبہٕ ژَٹَکھ، کینٛہہ تاہ کوٚرُکھ۔ اَڑٮ۪ن آو اَتھِ کینٛہہ، اَڑٮ۪ن آو نہٕ کِہیٖنۍ اَتھِ، اَڑٮ۪ن دوٚد بِستَر، اَڑٮ۪ن دٔدۍ چَرٲے تہِ، تہٕ بہرحال گوٚو یِم محلہٕ نارٕ بٕزۍ۔ کیٛاہ گوٚو؟ نارٕ بٕزۍ۔ اَوا، دوٚد ہیوٚتُن اَتھ، بَنے اَتھ غُربت۔ بہرحال، غریٖبی آیہِ وۄنۍ۔ بہرحال، گوٚو یہِ ہرُد چھُ موقعہٕ تہٕ پوٚت ہرُد، اَمہِ وقتہٕ چھُنہٕ وۄنۍ موقعہٕ جاے بَناونَس تہِ کینٛہہ۔ پارِ بَناوہن تہٕ اَتہِ کیٛاہ بَناوہن، وَندٕ چھُ یِنہٕ وول۔ برونٛٹھ ٲسۍ کَران بٔڑۍ پُٹھٕ وَندٕ، شیٖن اوس پٮ۪وان زیادٕ۔ کیٛاہ اوس پٮ۪وان؟ زیادٕ۔ زیادٕ شیٖن۔ کیٛاہ بَسہِ ہن پارٮ۪ن منٛز، کیٛاہ بَسہِ ہن کواٹرن منٛز؟ تہٕ بہرحال گٔے وانٛگجِس، اکھ گوٚو أکِس گرس، بیٛاکھ گوٚو بیٚیِس گرس، یِتھَے کٔنۍ گٔے واریاہ گرٕ، أسۍ سٲری گٔے پَنُن پَنُن تہٕ گٔے پننِس پننِس ڈیرس پٮ۪ٹھ تہٕ کَٹو وَندٕ گوڑا۔ کیٛاہ؟ کَٹو وَندٕ۔ آ، یہِ وَندٕنۍ 6 رٮ۪تھ کَٹٲے۔ بہرحال، سونتہٕ کال ییٚلہِ ووت، آیہِ سٲری وۄنۍ اَتھ مِرپوٗر۔ چھِ وۄنۍ أڑۍ کَران اَمہِ منٛز کَنہِ نٮ۪بر، أڑۍ چھِ کَران یِم اَردٔدۍ کوٗٹۍ نٮ۪بر۔ بہرحال، دیُتُس اَپٲرۍ یَپٲرۍ، دیُتُس وۄنۍ تاوا، مگر اَسہِ چھُ ییٚمہِ اَندٕ اَکھ گَرٕ بَسان، تِمَن وَنان صُبحن بابٕنۍ۔ ییٚمہِ اَندٕ چھُ بیٛاکھ گَرٕ اَسہِ بَسان، تِمَن وَنان أسۍ اَمبِر بابٕنۍ۔ تہٕ أسۍ چھِ منٛزَس بَسان۔ مگر اَسہِ چھُ بَچومُت اَکھ پور، اَکھ تَنَب۔ برٛوٗنٛٹھِم تَنَب چھِ دٔزمٕژ، تہٕ مگر اَکھ تَنَب بَچے اَسہِ۔ تَمہِ وقتہٕ سۄ ٲس قۄدرَتٕچ خوشی۔ تہٕ سۄ تَنَب بَچے تہٕ بہرحال أسۍ گٔے اَتھ، اَسہِ ہُہ تَنَب تہِ سنٛبھٲج، اَتھ تہِ دِژ وۄنۍ پھلی ولی تہٕ بہرحال سونٛتہٕ کٲلۍ چھِ یہِ دٔلیٖل۔ کیٛاہ چھُ وۄنۍ؟ سونٛتہٕ کٲلۍ دٔلیٖل۔ دیُتُس وۄنۍ فرٕش ورٕش اَپٲرۍ یَپٲرۍ، دِتِس یِم پَچہِ کٲنۍ وَچہِ کٲنۍ تہٕ کوٚرُس پَش تہٕ بہرحال أسۍ ژایہِ اوٚت وۄنۍ سونٛتہٕ کٲلی بَسنہِ۔ کیٛاہ ژایہِ؟ سونٛتہٕ کٲلی۔ باقٕے آیہِ، یِمو تہِ بَنایہِ پارِ وارِ تہٕ ژایہِ وۄنۍ اوٚتُے بَسنہِ تہٕ وۄنۍ چھِ وۄنۍ أسۍ أتھۍ محلَس منٛز بَسان۔ بَسان۔ یوٚتامَتھ وۄنۍ ہرُد موقعہٕ ووت، کوٚرُکھ موٚزوٗرۍ مَشگَتھ، تَشہِ بَشہِ اَپٲرۍ یَپٲرۍ، دیُت گورمٮ۪نٛٹَن تہِ کینٛہہ مَدَد، اوٚن سُہ تہِ۔ تہٕ مگر اَمہِ وقتہٕ چھُ گَلاتھ چھُ بَنان، باقیَن گامَن چھُ بَنیومُت آبہٕ گامٮ۪ن۔ تہٕ أسۍ ٲسۍ داوٕے گامٕکۍ، أسۍ چھِ 12-13 گام، یَتھ چھِ وَنان داوٕے پَتھر۔ کیٛاہ چھِس وَنان؟ داوٕے پَتھر۔ تہٕ مگر اَسہِ بَنیو نہٕ یورٕ کینٛہہ۔ بہرحال، مگر نیٚبرِمٮ۪ن گامَن اوس بَنان راشَن۔ تہٕ اَنان ٲسۍ درٛوٚگِس درٛوٚگہِ ٲسۍ اَنان مٔلۍ تہٕ کھٮ۪وان ٲسۍ۔ کیٛاہ ٲسۍ؟ کھٮ۪وان۔ تہٕ جناب محترم، ییٚمہِ وقتہٕ یہِ کھٮ۪وان ٲسۍ تہٕ مگر اَکھ چیٖز وَنَے بہٕ، تِمَن دۄہَن اوس حیا، شرم، برکت پرٛٮ۪تھ کُنہِ چیٖزَس۔ یہِ بے برکت اوس نہٕ کینٛہہ۔ آز چھِ بے برکتی تہِ کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ سۄ برکت چھَنہٕ کینٛہہ۔ آز اگر کٲنٛسہِ لَچھ رۄپیہِ تہِ آسہِ، سُہ چھُ یِوان بوزنہٕ ساسَس برابر۔ تیٚلہِ کِس ہَتَس برابر گوٚو أزیُک لَچھ۔ کیٛاہ؟ تیٚلہِ ٲس تَتھ، یہِ تَتھ ہَتَس نیرِ ہے برکت، یہِ تَتھ ہَتَس یی ہے، تہِ چھُ أزکِس لَچھَس یِوان۔ کیٛاہ؟ وقت چھُ سُے، کٲشِر پٲٹھۍ یِوان چھُ تی۔ پونٛسہٕ ہۄپٲرۍ کِنۍ روٗد نہٕ پونٛسَس تہِ وٕقت کینٛہہ۔ تہٕ مگر موٚزوٗرۍ ٲس تِمَن دۄہَن 2 رۄپیہِ، 3 رۄپیہِ، 4 رۄپیہِ، 5 رۄپیہِ، وٕنکیٚس چھِ شَتو وٲے۔ 600، 800، 900، 1000، 1200، وٕنکیٚس چھِ یہِ موٚزوٗرۍ۔ مگر تہِ چھُس نہٕ یِوان، یہِ تِمَن 5 رۄپیَن اوس یِوان۔ کیٛاہ؟ تہٕ وۄنۍ گوٚو وٕنکیٚس چھُ یہِ ہسا یہِ پرٛٮ۪تھ کُنہِ جایہِ جا بجا پرٛٮ۪تھ کانٛہہ چیٖز۔ تِمَن دۄہَن اوس نہٕ یوٗت جا بجا کینٛہہ۔ یِہوٚے ہوا اوس تَمہِ وقتہٕ سُہ وقت۔ مگر سُہ کوٚر میٖرپوٗرِس تَتھ نارَن واسٕے۔ أڑۍ لٔگۍ لار، أڑۍ لٔگۍ دار۔ کیٛاہ؟ نَتہٕ اوس میٖرپوٗر أکسٕے جایہِ۔ أسۍ گٔے وۄنۍ واریاہَن علاقَس منٛز وٲتۍ أسۍ۔ أسۍ چھِ بسان أڑۍ مرژٕ کُلۍ، أڑۍ چھِ بسان مغل سرٕ، أڑۍ چھِ بسان بۄنہٕ باغ، أڑۍ چھِ بسان ییٚتھَس میٖرپورِ، أسۍ چھِ ییٚتھٮ۪ن لونہٕ پوٗرِس منٛز۔ بوٗزتھا؟ تہٕ جناب محترم، یِہوٚے ہا گٔے دٔلیٖل، مگر اصلی کوٚر یہِ نارَن تَمہِ وقتہٕ، ییٖژہن کوٚر یہِ نارَن، تہٕ أسۍ لٔگۍ تَوَے ہورٕ یور۔ یہِ اوس میٖرپوٗر أکسٕے جایہِ۔ کیٛاہ اوس؟ أکسٕے جایہِ۔ أکسٕے جایہِ اوس میٖرپوٗر۔ یِہوٚے ہا گٔے دٔلیٖل برٛوٗنٛٹھِم۔ کیٛاہ؟ برٛوٗنٛٹھِم دٔلیٖل۔ برٛوٗنٛٹھِم دٔلیٖل۔